اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو گوٚبرو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس معلم نذیر احمد، UPS ترکہٕ پورِ پٮ۪ٹھ۔ آزٕ سٔتمہِ جمٲژ ہٕنٛز کٲشرِ کِتابہِ ہُنٛد سبق نمبر 8، ییٚمیُک عنوان چھُ ٹیلی ویژن۔ اَمہِ سبقُک گۄڈٕنیُک حصہٕ ییٚمہِ ویڈیو کہِ ذٔریعہٕ تۄہہِ تام واتناوُن یژھان۔ ٹاٹھیو گوٚبرو، ٹیلی ویژن یہِ کِتھ پٲٹھۍ چھُ ساینسدانو انتھک کوٗشِش پتہٕ ایجاد کوٚرمُت، یی چھِ أسۍ آز یتھ سبقس منٛز پرُن۔ ٹاٹھیو گوٚبرو، ؤلِو وٕچھو یہِ ٹیلی ویژن کیٛاہ گوٚو تہٕ کِتھ پٲٹھۍ چھُ ایجاد آمُت کرنہٕ۔ ٹیلی ویژن گوٚو ریڈیو لہرن ہٕنٛدۍ ذٔریعہٕ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام شکلہٕ واتناونہِ۔ ٹاٹھیو گوٚبرو، یِتھ پٲٹھۍ ریڈیو لہرن ہٕنٛدۍ ذٔریعہٕ آواز چھُ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ واتناوان، ٹیلی ویژن گوٚو یِموے لہرن ہٕنٛدۍ ذٔریعہٕ آوازِ سۭتۍ سۭتۍ شکل تہِ أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ تام واتناوٕنۍ۔ اَمیُک لفظی معنی چھُ دوٗرِ پٮ۪ٹھ وٕچھُن۔ ٹیلی ویژن چھُ انگریزی لفظ، اَمیُک معنی گوٚو دوٗرِ پٮ۪ٹھ وٕچھُن۔ اَوَے چھِ اَتھ دوٗر درشن تہِ وَنان۔ اُردو پٲٹھۍ چھِ اَتھ تَوَے وَنان دوٗر درشن، یعنی دوٗرِ پٮ۪ٹھ وٕچھُن۔ ٹیلی ویژن سیٹس چھُ اکھ پردٕ لٲگِتھ آسان۔ ٹاٹھیو گوٚبرو، ٹیلی ویژنس چھُ اکھ پردٕ آسان لٲگِتھ۔ یہِ پردٕ چھُ دارِ ہٕنٛز کٲم دِوان۔ یہِ پردٕ چھُ دارِ ہٕنٛز کٲم دِوان۔ اَمہِ دارِ مٔنٛزۍ چھِو تُہۍ میٖلہٕ وادو دوٗریُک پروگرام تہٕ کھیل تماشہٕ تِتھ پٲٹھۍ وٕچھان، زن تہِ سُہ سورُے پروگرام دوٗرِ چھُنہٕ سپدان، بلکہِ تُہنٛزِ مکان دارِ نیٚبرٕ کنہِ بالکل نزدیٖک۔ ٹاٹھیو گوٚبرو، تُہۍ چھِو میچ وٕچھٲنی یا کانٛہہ پروگرام، زیادٕ پَہَن چھِ أسۍ میچ ییٚلہِ لۄکٕٹۍ شُرۍ وٕچھان، سُہ آسٹریلیاہَس منٛز ٲسِن گِنٛدان، افریقہَس منٛز ٲسِن گِنٛدان، ہِندُستانَس منٛز ٲسِن گِنٛدان، أسۍ چھِ گَرِ بِہِتھ وٕچھان، اَسہِ چھُ باسان سیوٚد سُہ گَرے، زَن چھِ آنٛگنَسٕے منٛز گِنٛدان۔ ٹیلی ویژن ایجاد کرنس لٔگۍ اِنسانس کم کھۄتہٕ کم 200 ؤری۔ ٹاٹھیو گوٚبرو، وٕچھِو سا تُہۍ، اَتہِ تران فِکرِ، کۭژاہ کوٗشِش چھِ اَتھ پیٚمٕژ یِمن ساینسدانن کَرٕنۍ۔ 200 ؤری، اوٚتام کۭتیٛاہ ساینسدان آسَن اَتھ کوٗشِشہِ منٛز مٔمٕتۍ؟ 200 ؤری گوٚو واریاہ اکھ ٹایم اکھ۔ اَمہِ خٲطرٕ کٔرۍ واریاہو ساینسدانو کٲم، یعنی واریاہو ساینسدانو کٔر کوٗشِش یہِ ٹیلی ویژن بناونٕچ۔ ٲخٕر کار 1855 عیسویس منٛز کیری ناوٕکۍ أکۍ ساینسدانن ییٚمہِ کتھِ ہُنٛد ننٮ۪ر کوٚرُن زِ یِتھ پٲٹھۍ تارن ہٕنٛدۍ ذٔریعہٕ آواز اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتان چھُ، یِتھ پٲٹھۍ آواز اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ تارِ ہٕنٛدۍ ذٔریعہٕ واتان چھُ، تِتھے پٲٹھۍ ہٮ۪کو تصویٖرٕ تہِ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتنٲوِتھ۔ تٔمۍ ووٚن، یِتھے پٲٹھۍ ہسا ہٮ۪کو أسۍ تیٚلہِ شکل تہِ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ تام واتنٲوِتھ۔ اَتھ اصوٗلس پرکھاونہٕ خٲطرٕ کٔرۍ 1906 عیسویس منٛز فرانس کیو دۄیو ساینسدانو رینیو تہٕ فورنین تارن ہٕنٛدۍ ذٔریعہٕ یہِ تصویٖر سوزنٕچ کوٗشِش، یعنی گۄڈٕنِچ کوٗشِش کٔر تِمو ساینسدانو دۄیو۔ 1957 عیسویس منٛز کٔر بیٚیہِ أکۍ ساینسدانن، ییٚمۍ سُنٛد ناو بیٹس اوس، اِنسان سُنٛد گۄڈٕنیُک تصویٖر اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتناونس منٛز کامیٲبی حٲصِل۔ بیٹس ہن کوٚر گۄڈٕنِچ کامیٲبی حٲصِل اَتھ منٛز، ٹیلی ویژن بناونس منٛز۔ برطانیہٕکۍ پٲٹھۍ سپٕدۍ امریکہس منٛز تہِ اَمہِ قٕسمٕکۍ تجرُبہٕ۔ یعنی گوٚبرو، تۄہہِ پوٚروٕ بہٕ ہیٚرِ کنہِ وۄنۍ کہِ اَتھ لٔگۍ 200 ؤری۔ 200 ؤرین منٛز ٲسۍ واریاہن مُلکن ہٕنٛدۍ ساینسدان کران کوٗشِش کہِ بٕے نتہٕ بٕے گوٚژھ کامیاب گژھُن اَتھ منٛز۔ یِتھے پٲٹھۍ برطانیہس منٛز ٲسۍ ساینسدانو کوٚر اَمِچ کوٗشِش، یِتھے پٲٹھۍ کوٚر امریکہ کیو تہِ کوٗشِش۔ ٲخرس کوٚر 1932 عیسویس منٛز BBC تہٕ برٛٹ ٹیلی ویژن کمپنی پانہٕ ؤنۍ رٔلِتھ باضٲبطہٕ پٲٹھۍ تصویٖر سوزنُک انتظام۔ یعنی BBC یَن تہٕ برٛیڈلی ٹیلی ویژن کمپنی، یِم ٹیلی ویژنس پٮ۪ٹھ کٲم ٲسۍ کران، تِمو کٔر اتھ پٮ۪ٹھ باضٲبطہٕ گۄڈٕنِچ انتظام کوٚرُن یِم تصویٖر سوزنٕچ۔ دوٚیمہِ عالمگیٖر جنگہٕ پتہٕ لوٚگ ٹیلی ویژنس دُنیاہس منٛز چلے جاو، یعنی بنیو ٹیلی ویژن اصل پٲٹھۍ تہٕ اتھ لٔج خریٖدٲری گژھنہِ۔ دُنیاہس منٛز چلے جاو تہٕ امِچ چلے جاو ہیوٚت أمۍ زبردست ترقی پراوٕنۍ۔ یعنی ٹیلی ویژنس لٔج زبردست ڈِمانڈ دُنیاہس منٛز۔ ٹیلی ویژن چھُ ریڈیو کھۄتہٕ زیادٕ پیچیدٕ۔ ٹیلی ویژن کھۄتہٕ چھُ یہِ زیادٕ پیچیدٕ پہن بناوُن، وۄکھٕ پہن۔ ریڈیو چھُ صرف بوزنُک تہٕ ٹیلی ویژن چھُ وٕچھنُک تہٕ بوزنُک تہِ۔ ریڈیو چھِ أسۍ بوزٲنی یوت، ٹیلی ویژن چھِ أسۍ وٕچھنَس سۭتۍ سۭتۍ بوزان تہِ۔ اَتھ پٮ۪ٹھ ییٚلہِ پروگرام آسہِ کانٛہہ وَنان، أسۍ چھِ أمۍ سٕنٛز کَتھ تہِ بوزان، أمۍ سٕنٛز شکل تہِ چھِ ہٮ۪کان أسۍ وٕچھِتھ۔ تہٕ اَتھ چھِ کَن تہٕ أچھ دۄنوَے کامہِ کران۔ ٹیلی ویژنُک ذٔریعہٕ چھُ تصویٖر ترٛٮ۪ن مرحلن اندر اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتان۔ یعنی اَتھ چھِ ترٛےٚ مرحلہٕ آسان، ترٛےٚ سٹیج چھِ آسان۔ ییٚلہِ یہِ پروگرام ییٚتہِ پٮ۪ٹھ یَتھ شوٗٹِنٛگ گژھان چھِ، تَتہِ پٮ۪ٹھ ٹی وی یَس تام واتنَس تام، أسۍ ییٚتہِ وٕچھِتھ چھِ ہٮ۪کان، اَتھ تام چھِ اَتھ ترٛےٚ مرحلہٕ آسان، ترٛےٚ سٹیج آسان۔ ٹاٹھیو گوٚبرو، یِم ترٛےٚ سٹیج کٕم چھِ اَتھ آسان، یہِ پَرو أسۍ اِنشاءاللہ بیٚکِس ویٖڈیوَس منٛز۔ دِیِو توٚتام اِجازت، بِہِو خۄدایَس حوالہٕ، اللہ حافظ۔